بایِک گژھِ وارٕ وارٕ چلاوٕنۍ۔ بایِک گژھِ چلاوٕنۍ وارٕ وارٕ، اَدٕ کیٛاہ۔ اَبہٕ اوس وَنان دوٗر تہِ گٔژھۍزیو نہٕ زیادٕ کینٛہہ، کیٛازِکہِ حالات چھِ آز خراب۔ نیرا بہٕ اَبا تیٚلہِ؟ آ، نیر خۄدایَس حوالہٕ۔ ان کو کیا بولتے ہیں بھائی؟ بندر، بندر۔ پنز بولتے ہیں، پنز ان کو۔ یہ نا ابھی پانی پی رہا ہے، آپ دیکھ سکتے ہو۔ تھوٚومُت لۄکٹٮ۪ن یِمن جانورن خٲطرٕ، مطلب، یِم وٕڑوٕنۍ جانور۔ اول وغیرہ اَتی بَناوان پَنُن گَرٕ۔ تَتہِ چھِ سیلفی پوینٹ، یَتھ جایہِ ہیٚکِو تُہۍ فوٹو وغیرہ تہِ تُلِتھ۔ آلموسٹ چھِ سورُے کشمیٖر خوٗبصوٗرت، لیکن سون کۄپوارہ تہِ چھُ واریاہ خوٗبصوٗرت۔ آپ دیکھ سکتے ہو، سون ڈسٹرکٹ چھُ زیادٕ خوٗبصوٗرت اَوَے لگان، کیٛازِکہِ یَتھ چھِ اِرد گِرد چاروں طرف پہاڑ۔ أسۍ کھٮ۪مو سافٹی۔ رَس کا سافٹی کٔمۍ کھیٛانوونکھ؟ پنٛنٮ۪ن پونٛسَن۔ مےٚ ہٲو۔ آز کھٮ۪نو مےٚ یَسَن بَجہِ سافٹی۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٛٲنۍ آسَن سٲلِم ٹھیٖک۔ آز سوٗنٛچ مےٚ، آز کَرٕ بہٕ موٹو وِلاگ اَکھ۔ وٕنکیٚنَس چھُ اَبہٕ ییٚتی۔ اَبا، ژٕ کیٛاہ اوسُکھ وَنان؟ بہٕ اوسُس وَنان، ہٮ۪س سان گژھِ گاڑِ پٮ۪ٹھ پَکُن۔ آ۔ بایِک گژھِ وارٕ وارٕ چلاوٕنۍ۔ بایِک گژھِ چلاوٕنۍ وارٕ وارٕ، اَدٕ کیٛاہ۔ اَبہٕ اوس وَنان دوٗر تہِ گٔژھۍزیو نہٕ زیادٕ کینٛہہ، کیٛازِکہِ حالات چھِ آز خراب۔ نیرا بہٕ اَبا تیٚلہِ؟ آ، نیر خۄدایَس حوالہٕ، بایِک گژھِ چلاوٕنۍ آرام سان۔ زیادٕ تیز نہٕ کینٛہہ، بیٚیہِ مہ گٔژھِو زیادٕ دوٗر کینٛہہ تہٕ آز چھِ حالات تہِ تِتھۍ۔ باقی ہمیشہ گژھِ سُہ کٲم کَرٕنۍ یَتھ منٛز گَرِکۍ سپورٹ کَرَن۔ اگر کانٛہہ اِنسان کانٛہہ کٲم چھُ کَران، تٔمِس چھِنہٕ گَرٕ وٲلۍ تَتھ کامہِ منٛز سپورٹ کَران کینٛہہ، اَبا سُہ گژھِ کامیاب تَتھ منٛز؟ نہ، سُہ کَتہِ گژھِ؟ ییٖتِس کالَس نہٕ گَرِکٮ۪ن ہُنٛد ساتھ، مٲلِس ماجہِ ہُنٛد ساتھ آسہِ، سُہ کَر گژھِ؟ سُہ گژھِ نہٕ زٕہٕنۍ کامیاب۔ اگر سُہ آسہِ ہوٲیی جہازَن منٛز تہِ پَکان، سُہ چھُنہٕ کامیٲبی ہٕنٛز علامتٕے کینٛہہ۔ کانٛہہ پَکہِ ہوٲیی جہازَن منٛز، گَرُک آسہِ نہٕ اِجازت کینٛہہ، سُہ چھُ عذابٕچ علامت۔ ییٖتِس کالَس نہٕ گَرُک آسہِ اِجازت، پَتہٕ ٲسِن تَس کَمٕے، سُہ چھُ سٮ۪ٹھاہ۔ آزُک وِلاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ یِہے رِکویسٹ، اگر تُہۍ آزُک میون وِلاگ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ مےٚ سۭتۍ چھُ وٕنکیٚنَس گوہر بھائی، بیٚیہِ چھُ احسان بھائی۔ تو مےٚ سوٗنٛچ ییٚتہِ پٮ۪ٹھ کَرٕ بہٕ موٹو وِلاگ، یَتھ بایکہِ پٮ۪ٹھ کَرٕ بہٕ موٹو وِلاگ۔ یَتھ پٮ۪ٹھ کَرو نہٕ وٕنکیٚنَس کینٛہہ، کینٛہہ ٹایم برونٛٹھ چھُ مےٚ اَکھ موٹو وِلاگ یَتھ بایکہِ پٮ۪ٹھ بَنومُت۔ ٹھیٖک چھُ حظ؟ وعلیکُم السلام۔ ٹھیٖک چھُ حظ؟ بس ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ ٹھیٖک۔ چھُو سا ٹھیٖک؟ صحت چھا ٹھیٖک؟ کٲشُر بوے چھُس بیٚیہِ۔ بس ٹھیٖک۔ ٹھیٖک، صحت چھا ٹھیٖک؟ تُہۍ کَتہِ چھِو روزان؟ بڈگامہِ؟ کلروس۔ کلروس، اچھا، ییٚتی۔ لولاب۔ لولاب۔ أسۍ درٛاے موٹو وِلاگ کَرنہِ، آز سوٗنٛچ آز کَرو موٹو وِلاگ۔ ویٖڈیو چھِوا تُہۍ جِگر وٕچھان؟ آ۔ سپورٹ چھا فُل تُہٕنٛدِ طرفہٕ؟ فُل سپورٹ سانہِ طرفہٕ۔ بھاین ہُنٛد گژھِ ہمیشہ سپورٹ آسُن۔ تو بھائی لوگ، یہاں سے میں نا اس والی بائیک پر موٹو ولاگ کروں گا۔ احسان بھائی، ژٕ چلاو یِہوٚے بائیک، ژٕ کھس اَتھی بائیکہِ پٮ۪ٹھ۔ ہاں جی، بہٕ پَکہٕ وارٕ وارٕ، ہمیشہ گژھِ بائیک وارٕ وارٕ چلاوٕنۍ۔ یُس آزٕچ سٲنۍ رایڈ روزِ، یہِ روزِ نٔگری وری تانۍ۔ نٔگری وری چھِ اکھ فیمس جاے ڈسٹرکٹ کۄپوٲرِس اندر۔ تو نیرو أسۍ برونٛہہ کُن۔ چلو بھائی۔ آرام سے چلنا بھائی، آرام سے۔ تو گائز، آپ یہاں کا ویو نا چیک کر سکتے ہو۔ احسان بھائی، یِم چھِ پکان۔ پٕنٛزِ چھِ پٕنٛزِ۔ Hello, hello. ہے guys. Hello, hello. سر، سر، ٹھیٖک چھِو حظ؟ سر، سیلفی، پلیز، پلیز۔ تو گائز، آپ دیکھ سکتے ہو، ان کو کیا بولتے ہیں بھائی؟ بندر، بندر۔ پنز بولتے ہیں، پنز ان کو۔ یہ نا ابھی پانی پی رہا ہے، آپ دیکھ سکتے ہو۔ عیش کر میری جان، تو بھی عیش کر۔ یِم کیٛاہ کھٮ۪وان؟ یِم کیٛاہ کھٮ۪وان؟ آپ دیکھ سکتے ہو گائز۔ تو گائز، ابھی ہم یہاں سے نکلے۔ یہِ نفر چھِ یِمن لگاوان کَنہِ، کیٛازِ کہِ یِم چھِ کُلٮ۪ن پٮ۪ٹھ ڈوٗنۍ کھٮ۪وان۔ ہم جائیں گے آج نگری واری، وہاں کا ویو بھی آپ کو دکھائیں گے۔ نگری واری نا بہت اچھی پارک ہے ڈسٹرکٹ کپوارہ کے اندر۔ تو آج میں نے بہت ٹائم کے بعد موٹو ولاگ کیا۔ آلموسٹ چھِ سورُے کشمیٖر خوٗبصوٗرت، لیکن سون کۄپوارہ تہِ چھُ واریاہ خوٗبصوٗرت۔ آپ دیکھ سکتے ہو، سون ڈسٹرکٹ چھُ زیادٕ خوٗبصوٗرت اَوَے لگان، کیٛازِ کہِ یَتھ چھِ اِرد گِرد چاروں طرف پہاڑ۔ چلو بھائی۔ ہاں جی، ریڈ لائٹ چل رہی ہے ابھی۔ تو گائز، فائنلی ہم پہنچ گئے نگری واری۔ یہ آپ دیکھ سکتے ہو، ہمیں ابھی آگے جانا ہے۔ احسان بھائی تہٕ گوہر بھائی درٛاے برونٛہہ۔ ٹھیٖک چھِو حظ؟ ٹھیٖک۔ ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک سر؟ ٹھیٖک۔ تو فائنلی ہم پہنچ گئے یہاں۔ واژو أسۍ اندر کُن۔ فی الحال چھِ أسۍ برونٛہہ کُن پکان۔ احسان بھائی، کیا لگتا ہے آپ کو؟ اَمہِ برونٛٹھ آیے شاید أسۍ۔ ہاں، اَمہِ برونٛہہ آیے أسۍ یور، مگر وۄنۍ اگر بہٕ ییٚمِچ کَتھ وَنہٕ، اَمہِ برونٛہہ تہِ وَنے مےٚ، بِلکُل چھُنہٕ وۄنۍ یَتھ گورمٮ۪نٛٹ تِتھ کٔنۍ سَنان کینٛہہ۔ دھیان دِوان یوکُن کِہیٖنۍ، بِلکُل صحیح۔ کیٛازِکہِ اگر أسۍ کَتھ کَرو، ییٚمہِ دۄہ عیٖد چھِ آسان، کینٛہہ، مطلب، کانٛہہ دۄہ چھُ آسان تیُتھ، بِلکُل صحیح۔ لوٗکھ چھِ یِوان، تیٖتۍ لوٗکھ چھِ یِوان، مطلب، أسۍ ہٮ۪کو نہٕ، مطلب، ایٚکٕسپیکٹے کٔرِتھ، تیٖتۍ لوٗکھ چھِ یِوان۔ مگر تَمہِ حسابہٕ گورمٮ۪نٛٹ چھُنہٕ ییٚتہِ دھیان دِوان کینٛہہ۔ بِلکُل۔ تُہۍ ہیٚکِو وٕچھِتھ، خوٗبصوٗرت چیٖز، زبردست۔ جنگل وۄنۍ۔ وۄنۍ مہٕ مٲنِو تُہۍ پارک کینٛہہ۔ جنگل مانُن۔ وۄنۍ چھُ یہِ جنگلٕے۔ تو یہ کیا ہے بھائی، یہ؟ یہِ چھُ تھوٚومُت لۄکٹٮ۪ن یِمن جانورن خٲطرٕ، مطلب، یِم وٕڑوٕنۍ جانور۔ اول وغیرہ اَتی بَناوان پَنُن گَرٕ، ہاں؟ آ، آ۔ ییٚتٮ۪تھ چھِ سیلفی پوینٹ، یَتھ جایہِ ہیٚکِو تُہۍ فوٹو وغیرہ تہِ تُلِتھ، لیکن گورمٮ۪نٛٹ چھِنہٕ یہِ زیادٕ دھیان دِوان کینٛہہ، نَتہٕ چھِ یہِ جاے زبردست۔ یَپٲرۍ چھِنہٕ یِم کینٛہہ فوٹو شوٗٹ کَران۔ یَتھ جایہِ چھُ لیکھِتھ کیمپِنٛگ سایٹ، یَتھ جایہِ ہٮ۪کو ٹٮ۪نٛٹ وغیرہ لگٲوِتھ۔ یور یِوان یِوان کوٚر مےٚ موٹو وِلاگ، مےٚ اوس ہیلمٹ لگٲوِتھ، لیکن تُہۍ ہیٚکِو وٕچھِتھ مَس کیٛاہ چھُ گوٚمُت، مَس چھُ پوٗرٕ خراب گوٚمُت۔ ییٚتہِ سَمکھے مےٚ کینٛہہ برادر تہِ۔ جِگر، ژےٚ کیٛاہ چھُ ناو؟ فیصل احمد۔ تابِش۔ تابِش بھائی، تُہۍ چھِو ییٚتی روزان؟ ہندوارِ۔ اچھا، ہندوارِ چھِو تُہۍ روزان۔ واریاہ اَصٕل۔ تُہۍ ٲسوا آمٕتۍ چکر کرنہِ؟ آ۔ اچھا، اَمہِ برونٛٹھ چھِوا زانٛہہ یور آمٕتۍ؟ دۄیہِ ترٛیٚیہِ پھِرِ آمٕتۍ یور۔ تُہۍ چھِو مےٚ سبسکرایبر کِنہٕ؟ سبسکرایبر۔ سپورٹ چھِوا کران؟ بِگ فین حظ۔ پَزی حظ؟ چلو، شُکریہ۔ بایَن ہُنٛد گژھِ آسُن ہمیشہ سپورٹ۔ یَتھ جایہِ ہٕنٛدِس بارَس منٛز کیٛاہ باسیو تۄہہِ، یہِ جاے کِژھ چھِ؟ یہِ چھِ ٹھیٖک، مان ژٕ، اٮ۪نجاے کرنہٕ خٲطرٕ چھِ یہِ ٹھیٖک۔ یَپٲرۍ ہیٚکِو تُہۍ وِو چیک کٔرِتھ۔ جی، جھولا۔ کچھ ٹائم پہلے میں یہاں آیا تھا، اس ٹائم میں نے کیا تھا یہاں جھولا وغیرہ۔ یَتھ جایہِ چھِ بنٲوِتھ لوگو، I love نگری واری۔ مین کۄپوارِ پٮ۪ٹھ چھِ نگری واری تقریباً 7 کِلوٗمیٖٹر دوٗر۔ یہ کیا ہے بھائی؟ وان حظ دِیِو، أسۍ کھٮ۪مو سافٹی۔ یہِ گٔے نگری واری منٛز چھِ اَسہِ سافٹی تہِ بَنان واریاہ اَصٕل۔ بِلکُل صحیح۔ ہر کانٛہہ انتظام چھُ اَسہِ نگری واری منٛز۔ احسان، ژٕ کیٛاہ کھٮ۪مَکھ؟ ییٚتہِ چھِ حظ پرٛٮ۪تھ کینٛہہ انتظام؟ سورُے۔ A to Z۔ رَژھ سافٹی کٔمۍ کھیٛانوونکھ؟ پنٛنٮ۪ن پونٛسَن۔ نہ، تھاو مےٚ ہُہ۔ آز کھیٛانو مےٚ احسان بھائی سافٹی۔ کِنہٕ مےٚ کھیٛانومَت؟ احسان بھائی، بہٕ چھُس مذاق کران۔ یہِ دیودار کُل چھُ تقریباً اوسمُت 200 وُہُر۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھِ لیکھِتھ تہِ۔ گَرٕ آوُس بہٕ۔ أسۍ ٲسۍ آز گٔمٕتۍ نگری واری پارک، یُس زَن واریاہ خوٗبصوٗرت پارک چھِ ڈسٹرکٹ کۄپوارہَس اندر، لیکن گورمٮ۪نٛٹ چھِنہٕ پنٕنۍ طرفہٕ تَتھ دھیان دِوان کینٛہہ۔ سانہِ طرفہٕ چھِ گورمٮ۪نٛٹَس یِہوٚے رِکویسٹ، توکُن دِیِو تھوڑا پنٕنہِ طرفہٕ تہِ نظر۔ باقی اگر آزُک وِلاگ پسنٛد آو، لایک، کومٮ۪نٛٹ، شِیر، بیٚیہِ کٔرۍزیو سبسکرایب تہِ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔